ٹاٹھیو بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ وۄمید چھم کہِ اللہ تعالیٰ سٕنٛدِ فضلہٕ کرمہٕ سۭتۍ ٲسِو تُہۍ وارٕ کارٕ۔ اللہ تعالیٰ تھٲوِنو سلامت۔ ٹاٹھیو بچو، ٲٹھمہِ جمٲژ باپتھ چھُ یہِ سبق۔ سبقُک ناو چھُ ڈاکہٕ وول۔ یہِ چھےٚ نظم، یہِ چھےٚ تخلیٖق کٔرمٕژ لالہ لکھمن۔ لالہ لکھمن اوس کٲشرِ زبٲنۍ ہُنٛد اکھ مزاح گو شٲعر۔ مزاح مطلب گوٚو، تِم شعر اوس یہِ وَنان، سُہ شٲعری یَتھ منٛز بوزن وٲلِس نصیحت حٲصِل سپدنس سۭتۍ سۭتۍ اَسُن تہِ یِوان اوس، مسرت تہِ ٲس حٲصِل گژھان۔ یِم ٲسۍ کۄلگامہِ تحصیٖل کِس ہانہ ژۄلگوم، ژۄلگوم چھُ اَتہِ اکھ جاے اکھ، اَتی روزن وٲلۍ۔ تہٕ یِم چھِ 1892 منٛز زامٕتۍ تہٕ 1962 منٛز ییٚمہِ عالمہٕ گٔمٕتۍ۔ یِم ٲسۍ سٮ۪ٹھاہ رٕتۍ شٲعر۔ تہٕ یِمو چھُ یَتھ نظمہِ منٛز پتھ کالہِ کٔشیٖرِ ہُنٛد حال باونٕچ کوٗشِش کٔرمٕژ۔ یعنی تَمہِ وقتٕچ، ییٚمہِ وقتہٕ ییٚتہِ آز برٛونٛہہ 50، 100 ؤری، 60، 70 ؤری ٲسۍ کٲشرٮ۪ن ہُنٛد حالت یہِ زِ ییٚتہِ ٲسۍ سٲری کٲشِرۍ، اکثر کٲشِرۍ ژَلان موٚزوٗرۍ کرنہٕ خٲطرٕ کٔشیٖرِ نٮ۪بر، پنجاب ٲسۍ گژھان، باقین ریاستن منٛز ٲسۍ گژھان۔ اکھ ٲسۍ ونٛدس وُشنیر تتہِ کران، بیٚیہِ ٲسۍ پتہٕ تتہِ ونٛدس تَش بَش کٔرِتھ، موٚزوٗرۍ کٔرِتھ، کینٛہہ پونٛسہٕ اَنان تہٕ گرٕ خٲطرٕ سامان تہٕ ؤری ٲسۍ تٔتھۍ پٮ۪ٹھ کَڑان۔ غُربت ٲس واریاہ، پریشٲنی حٲلی ٲس، کانٛہہ رٲبطہٕ اوس نہٕ۔ اکثر ٲسۍ لوٗکھ پیدل پکان، کُنہِ ٲس کانٛہہ گٲڑۍ پکان، ٹرکہِ منٛز گژھان یا کُنہِ منٛز، ییٚتہِ پٮ۪ٹھ دۄہ واد ٲسۍ لگان، واریاہ ٹایم اوس لگان یِمن اور واتنس تہٕ گرٕ نِش دوٗر گژھنہٕ سببہٕ ٲسۍ پتہٕ چِٹھۍ لیکھناوان، تِکیازِ اکثر کٲشِرۍ ٲسۍ ٹاٹھیو بچو اَن پَڑھ آسان تہٕ یِم ٲسۍ کٲنٛسہِ اَتھِ پَتہٕ اَتہِ چِٹھۍ لیکھناوان تہٕ سُہ چِٹھۍ ٲسۍ ڈاکہٕ وٲلۍ سٕنٛدِ ذٔریعہٕ پَتہٕ یورٕ سوزان۔ تَتھ تہِ اوس واریاہ ٹایم، رٮ۪تہٕ ووت لَگان۔ تہٕ گَرِکۍ ٲسۍ پرٛاران آسان ڈاکہٕ وٲلِس کہِ ڈاکہٕ وول یی اَسہِ چِٹھۍ ہٮ۪تھ۔ تہٕ پَتہٕ ٲس أمِس ڈاکہٕ وٲلِس تہِ یہِ چِٹھۍ پَرٕنۍ پٮ۪وان۔ یِہوٚے نقشہٕ چھُ اوٚنمُت أمۍ لالہ لکھمنن یتھ پننہِ نظمہِ منٛز۔ یِم کیٛاہ تُہۍ بوٗزِو ونان کیٛاہ چھُ۔ یتھ منٛز چھِ اکھ موج اکھ آسان، ییٚمِس ژور نیٚچوۍ آسان چھِ، تِم چھِ آسان سٲری پنجاب گٔمٕتۍ۔ یہِ چھِ آسان پرٛاران بے قرٲری سان کہِ مےٚ کر وانہِ ڈاکہٕ وول تِہنٛز شِش، تِہنٛز خبر اتر تِہنٛدِس صحتس منٛز۔ ونان چھِس أکہِ، یوٗرۍ وَلجوٗ اوے جوٗ سہلاب، ژور ہن چھِم ژُشوَے پنجاب، رُمہٕ اوشُر اَمہٕ صُبحانَے، روز دَما بوز افسانَے۔ نِکۍ نِکۍ شُرۍ واریاہ موٗدِم، کاہ ٲسِم تہِ ٲٹھَے روٗدِم، توتہِ لۄکچے پیوم تاوانَے، روز دَما بوز افسانَے۔ یعنی مٲج وَنان چھِ ڈاکہٕ وٲلِس کہِ مےٚ وَن جلدی، وَن مےٚ ہُمَن ژورَن نِچَن ہٕنٛز خبر، یِم ژُشوَے پنجاب گٔمٕتۍ چھِ۔ بہٕ چھَس پرٛاران، مےٚ ٲسۍ 11 شُرۍ، 11و منٛز بچایَم ٲٹھ، ٲٹھو منٛز توتہِ پیوم تاوان لۄکچارسٕے منٛز، خاندار گُزریوم تہٕ ژور شُرۍ چھِم نٮ۪بر، لہذا تِہنٛز خبر وَن مےٚ۔ یہِ اوس آسان حالت، لہذا یہِ اوس أزیُک سبق تہٕ وَسلام۔